نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله. ناظرين الكرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآن سے اپنی سلسلہ وار پروگرام چھ اڈلٹ قرآنک ایجوکیشن پروگرام کے اہتمام سے پیش یوان کرنا آز کل چھ پڑھن سورہ لقمان تو آز پڑھو انشاء اللہ سورہ لقمان آیت نمبر 7 پیٹھ یم زن آیات پڑھو یمن ابتدائی آیاتن چھ براہ راست کنیکشن تو تعلق تمن آیاتن یم رات پہ تو رات کن آیاتن مز پورے سے کل انسان مز ومن ناس لک انسان مز لک مز کیا کانہہ تیتھ من یشتری لاول حدیث یس زن دل فریب کلام یا خدائے سز غافل کرن وول کلام مل ہوان مل ہت کیا کر لیو دے ان سے بل تاکہ سو کر باقین پان تھی گم تھی تو باقین تھی کر اللہ تر سے بیت گمراہ تو منہ ہری بغیر علم تو بغیر ثبوت بے بڑائی مذاق اللہ تر سے بیت اللہ تر سے دین کو مذاق اڑائے اوان الیک اللہ مذاق موہین یہ مے گئی تیم یند کت دردناک عذاب اس تو تے سلسلہ سن گروٹ کن بسم اللہ الرحمن الرحیم وایذا تتلا علی آیاتنا بے انسان یس انسانس برونٹھ کن سن آیات پرن یا واتن ولا مستقبرا یہ انسان تکبر سن گردن پھران کالم یسما زن یہ بوزن کت کان فی اس نہیں وکر زن تمس کن زر پیومت فبشرو بی عذاب علیم وامن یس انسانس دیو تی اے نبی صلی اللہ علیہ وسلم خوشخبری خبر دس کم دردناک عذاب ان الذین آمن اد برعکس تم لوک یمو زن پزۍ پٲٹھۍ ایمان اوٚن وعملوا الصالحات بیٚیہِ کٔرِکھ نیک عمل لہم جنات تِہنٛدِ خٲطرٕ آسَن پگاہ یعنی آخرتَس منٛز تِم باغ النعیم یِم زَن نعمتو نِش لبریز تہٕ بٔرۍ بٔرۍ آسَن خالدین فیا یِم پاک باز رٕتۍ نیک لُکھ آسَن تِمنٕے باغن منٛز ہمیشہٕ خٲطرٕ وعد اللہ حقا یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ پوٚز وعدٕ چھُ وہول عزیٖز تِکیٛازِ سُے چھُنہ طاقت وول غالِب تہٕ قوت وول الحکیٖم تہٕ حِکمت وول خلق سماواتہِ تٔمی بنٲومٕتۍ چھِ یِم سٲری آسمان بِگرِ عمدٕن ترو نہا بغٲر کانٛہہ ستوٗن یِم ستوٗن تہٕ تھام تُہۍ نظرِ گژھن وۄنۍ الکا فِلر تہٕ رواسیا بیٚیہِ جمٲومٕتۍ تہٕ ٹھُکمٕتۍ چھِ تِم تٔمی یَتھ زٔمیٖن منٛز یِم پہاڑ میکھن ہٕنٛدۍ پٲٹھۍ اَن تمی دَپِکھ تاکہِ یہِ زٔمیٖن گوٚژھ نہٕ تُہۍ ہٮ۪تھ اورٕ یورٕ لاینہٕ یُن وۄنۍ بہ صفی ہا مِن کُلہِ دا بہ تہٕ بیٚیہِ پھٲلٲو تٔمی یا پھٲلاوان سُے یَتھ زٔمیٖن پٮ۪ٹھ ہر کُنہِ قٕسمٕکۍ زُو زٲژ تہٕ جاندار مخلوقات وۄنۍ اَنزَلنا مِنَس سما اِما آ بیٚیہِ چھِ سُے برساوان آسمان منٛز آب بٲرِش فام بَتنا فی ہا تَمہِ پَتہٕ چھِ أسۍ اَمی سۭتۍ کھالان اَتھ زٔمیٖن منٛز اَمہِ زٔمیٖن منٛز مِن کُلہِ زاوجَن کٔریٖم ہر کُنہِ قٕسمہٕ عُمدٕ تہٕ اَصٕل تہٕ بہتریٖن کُلۍ کٔٹۍ حاضا خلق اللہ اَمہِ پَتہٕ وَنو یہِ گٔے اللہ تعالیٰ سٕنٛز تخلیٖق تہٕ یِم سارے کامہِ کَرَن وول چھِنہ اللہ تعالیٰ یہِ گٔے اللہ تعالیٰ سٕنٛز تخلیٖق فاروٗنی بَس ہٲیتو مےٚ تُہۍ اَمہِ مُشرِقو مُنکِرو مازا خلق اللہ دیٖن مِن دوٗنی تٔمِس بغٲر یِم تۄہہِ معبوٗد چھُکھ بَنٲومٕتۍ مٲنۍتو مےٚ تِمو کیٛاہ کُس چیٖز اَسہِ تخلیٖق کوٚرمُت بٔلِتھ دالِمون بٔلکہِ حقیٖقت چھِ یِم ظٲلِم چھِ فی دُلالِ مُبیٖن نَنہِ تہٕ سٲری گُمرٲہی منٛز پیٚمٕتۍ صدق اللہ العظیٖم بیٚیہِ دِمو یِمَن آیتَن اَکہِ پھِرِ نظر آیت نمبر 7 پٮ۪ٹھ چھِ أسۍ پَران اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم وایذا تتلا علیہ آیاتنا بیٚیہِ ییٚمہِ ساتہٕ یِتھِس اِنسانَس کۭتِس تِم کوٚر عرض رات کٮ۪ن آیتَن سۭتۍ کَنٮ۪کٹِڈ یُس زَن لہول حدیٖث مٔلۍ ہٮ۪وان چھُ تاکہِ لُکَن کَرِ گُمراہ تِمَن ناچ ناگ وۄنۍ گٮ۪ونَس درٛوٹَس منٛز مُبتلا کَران چھُ تِہنٛدِ گُمرٲہِنۍ بایَس چھِ وَنان تٔمۍ سٕے مُتعلِق یِوان وَنہٕ وۄنۍ دَہ تُتلا علیہِ آیاتَن بیٚیہِ ییٚمہِ ساتہٕ تِژھِس اِنسانَس برٛونٛٹھ کَنہِ سٲنۍ آیات سون کَلام چھُ یِوان واتناونہٕ یا بوزناونہٕ وَللہ مُستقبِرا سُہ چھُ تکبُر سان گردَن پھِران پَنٕنۍ کالم یَسما زَن نہٕ بوزٲنی چھُ کان نہ فی اُز نہ وَکرا زَن تہِ تٔمِس سٕنٛدۍ کَننٕے زَرٕ پیوٚمُت چھُ فبشرو بے عذابِن علیٖم یِتھِس اِنسانَس دِیِو تُہۍ خوشخبری اَکہِ دردناک عذاب چھِ اِن اللہ تہِ نہٕ آمُن اَتھ برعکس پٔزۍ پٲٹھۍ تِم لوٚگ یِمو ایمان اوٚن وۄنۍ اَمِن صالحات بیٚیہِ کٔرِکھ رٕژ عملہٕ لہم جنات تِہنٛدِ خٲطرٕ آسَن تِم باغ اَن نعیٖم یِہنٛدٮ۪ن نعمتو نِش بٔرِتھ ژَن خالدی نفیا یِمَن باغَن منٛز تِم ہمیشہٕ روزَن وعد اللہ حقا یہِ چھُ اللہ تعالیٰ سُنٛد وعدٕ پوٚز وعدٕ
Vahul Azizul Hakim Sui Galib Taktavol, Kuvatul de Hikmatul, Kalaka Samavad, Temi Banavim Sari Asman, Bigari Amadin Taro Naha, Kun Timot Tamo, de Sutunu Bagadim Tutai Atihan, Va Alkafil Adira Vasia. Tampat, Temi Jamun Chet Zemini Pet, Pahad, Mekanin Pet. An tămide pe cum, ta ki zemien gusum tuhiat e insana or yor laine yun. Ba basa fi ha min kulli ta ba. Bic phalaman suyat zemien mez har kuni kismi jandar makhlukat. Va anzalna min sama ima a. Bic isi barsava asman mez a bine barish. Va ambatna fi ha tam patez ami zemien mez khalan min kulli zaujin kareem har kuni kismi umd paidawar. Haza khalkola ye gai allah ta se takleek allah ta izni karan sori takleek ra har ka chiz fa aruni amun kiro am suka va wanto to mi me khalt ya me bento ma za khalak ladin min duni indu tami siwai baqi yani indu tami se to shok maabud banamit wanto ma za khalak timo kya banu tim kami khalak ch بل الظالمون بل حقيقة هم ظالم هم نافرمان چه في دلال مبين اكي نينست سري گمره مز بيمت صدق الله العظيم يتو مي عرض كور يم آيات اذن روات اس پور اس وشتات مز كي الله قرآن شب شو الله تسند کلام اذن حكمت دس لبريس اذن هدایت در رحمت ساري انسان خطر مگر مستفيد صدن تمي يمتن اطفال ايمان اطفال عمل کران چه تم گئي تم يم نماز قائم کران زكاة ادا کران آخر تسپر چه يقين ثوان تم اج پنس پروردگار سن طرف هدایت تسپر تم اج آخر کار کامیاب صدن ويل مگر امي باوجود يه واضح تعلیم تبه تمس پیغمبر صلی اللہ علیہ وسلم سن ذریع اذن امانت داری دیانت داری پاس سچي چون اک پیکر چھ محمد صلی اللہ علیہ وسلم تین زیر چھو کلام ما واتن انتہی موثر انداز مس مگر ام پتہ چھ لوکا مس کا تت از اللہ و الحدیث یعنی سو کلام مل انان چھ ہوان چھ یوزن خدای سن یاد غافل کرن چھ ایزن انسان رنگ رلیم کیا ونس درگنس پھیرنس تھونس تہ بربودی مس محو کرن چھ تہ یاد خدای نس غافل کرن یوزن مل ہوان چھ ام قسمت ام پت ام کو اشتہار کرن تہ ام کو پروپیگنڈا کرن تہ من مطلب چاہے سو کر لوکن اللہ تعالی سبحانہ وتعالی گمرا بغیر کا علم ثبوت ام پت مذاق اڑان چھ خدای سبحانہ وتعالی یمے گئی تم ان کا درد نہ کا زہب اس یم نے متعلق ما اذن و اذا تطلع علی آیاتنا و ہم سد یتھ انسان اس بلڈ کن سنن آیات سن تعلیمات سن احکامات چھو پرن یا وات نام والله مستكبر یہ شک ز تکبر سن گردن پھرا یعنی ایم سو وتی تی وان ایم سو وز کھ دے تیار ایم سو ترن فگ اتلی مو کا اس درس تم انفیریٹی کمپلیکس زمان چھ نہ تم اس ترن فگ میون یہ سورے تگداو کوشش محنت یہ نبی صلی اللہ علیہ وسلم مشن ناکام کرن اکھن پروگرام چھ یہ ایک دیر سے نبی صلی اللہ علیہ وسلم تعلیم تے قران کے مضبوط احکامات مقابل تم چھس گھر تا کب سے گھر دی گھر دی پھرن کلم یسوا زن وہ زنیش توجہ چھن کرن کان نہ پھر اس نہیں وکرا زنت تم کان نہیں زار پہ مچ یعنی کان چھ مگر تم پت بوزن خطر تیار چھ دماغ چھ مگر یہ کت بوزن چھ تعلیمات خدا سن کلام بوزن چھ تات کن چھ توجہ کرن کل تک سے تکبر ورتا ور فبشر بعذاب الیم احمد صلی اللہ علیہ وسلم فرمان تو میں یہ فکر یم کرن کیا کرن مگر اس انسان اس دیو تے خبر تے خوشخبری اکی درد نہ کذاب تے کہ نہ صرف یہ جس پن برباد کرم تم پن عاقبت أمس بن إيمان تباه كرمت إيش إخلاق الزوالك شكار إيش فساد بارپا كرم يا الدنيا سن بل كي چو باقي انت ات فساد شرك اس كفر بيحي بدكري نس نس پھر نس گاو نس دروك نس مز ما كتون آماد كرن تو اس لئے أمس كتو جدار نا كذا اد مي وانت إيش ياد خدا نس غافل كرن چو حضرت عبدالله بن عباس حضرت عبدالله بن مسعود رضي الله عنه خاص کر فرمان الله ول حدیث اک واضح معنی چھ گیاون درو کنت سو گیاون اس خدا سے یاد نس غافل کر مگر اد نس گس بیا کا جان افسوس بد قسمتی چھ زی اس اس مسلمان یمن یمن خد کوبن زری قران او اس سپرد کرن یہ چھ سانی خط کلام اسا سپرد کرن امانت ہے کہ اس گس پیغام دنیا کس کونس کونس تا باقی اقوان تا وعدہ اس اس یم منحرف
آز تہِ چھِ یِمَن چیٖزَن منٛز مُلوِث گژھان تہٕ سٲنی اکابر کینٛہہ تِم کہِ یِہُنٛد اَمہِ یِتھَے پٲٹھۍ لُکھ عام اِنسان یا خاص کَر نوجوانَن دیٖنہِ حق نِش غافِل کَرنہٕ خٲطرٕ اَمہِ قٕسمَس چھِ مجالے سُنٛد اہتمام کَران. اَکھ گوٚو سُہ اَکھ گوٚو نَنہِ وان دُنیا پَرستی علامت, سُہ تہِ چھُ غلط, سُہ گوٚو لہول حدیٖثی. دوٚیِم چیٖز چھُ خیال کَرُن, بہٕ ہسا کَتہِ نام نِہاد دیٖن دیٖن پَسنٛد اِسلامَس سۭتۍ پَنٕنۍ وابستگی جَتاوَن وٲلۍ تہِ اَمہِ قٕسمہٕ حربہٕ شعوٗری طور چھا تِم کِنہٕ غٲر شعوٗری طور, تِم چھِ اَتھ منٛز مُلوِث گٔژھِتھ باقٕیَن تہِ مایِل کَران. مثلاً اللہ تعالیٰ تھٲیِو محفوٗظ, بہٕ چھُس تۄہہِ بار بار وَنان برگُزِد ہستی یِم زَن چھِ اولیاے کِرام, نیکوکار, عابِد, زاہِد, تِہِنٛد چھِ اَکھ پوٗرٕ مِلت چھِ اُمَت چھِ تِہِنٛز مرحوٗنہِ مِنت, یِمو زَن مشقت محنت کٔر اللہ تعالیٰ سٕنٛز بیٚیہِ تٔمۍ سٕنٛز رسول اکرم صلی اللہ علیہ وسلم سُنٛد پیغام آسان اَنداز منٛز اَسہِ تام واتناونٕچ اَکھ زَبردست کوٗشِش کٔر, پَنٕنۍ زِندگی وقف اَمہِ خٲطرٕ کٔر. مگر آز چھِ أسۍ وٕچھان تِمَن کُن تہِ یِم چیٖز منسوٗب سَپدان تہٕ تِہنٛزنٕے قبرَن پٮ۪ٹھ چھُ بَسا اوقات, تِہنٛدٮ۪ن مزارَن پٮ۪ٹھ چھِ آسان قوٲلی ہِنٛز تہٕ گٮ۪ونٕچ مجلِس, تہٕ اَمہِ پَتہٕ چھِ آسان تِمَن قوالین منٛز بَسا اوقات تہِ وَنان یَتھ زَن قۄرانِ شریٖف کٮ۪ن بُنیٲدی تعلیٖماتَن سۭتۍ نہ صرف واٹہٕ چھُنہٕ کانٛہہ بٔلکہِ یِم چھِ پَرلہٕ تَتھ اگینٮ۪س تہِ خۄدایَس بغٲر باقیَن کُن حاجت رۄبٲے ہُنٛد دامنہٕ پھٔہلاونُک اَکھ تلقیٖن یِوان تِمَن منٛز کَرنہٕ. تہٕ یہِ تہِ چھُ آمُت وٕچھنہٕ, مےٚ چھُ اَمہِ قٕسمُک مِثال تۄہہِ تہِ آسیو کوٚرمُت کہِ بَسا اوقات یَپٲرۍ تِمنٕے چَن یَتھ سۭتی چھِ مسجِد, أتھۍ مزارَس سۭتۍ چھِ وابستہٕ مسجِد, تور چھِ آسان نماز پَرنہٕ خٲطرٕ, مگر کینٛہہ چھِ آسان اَمہِ ساتہٕ قوٲلی تہِ نٮ۪برٕ کَنۍ یِوان, ییٚمہِ ساتہٕ تِمَن وَننہٕ تہِ تِمَن تِم ژھٕنان تۄہہِ تَرِو نہٕ فِکرِ, یعنی أسۍ چھِ أنۍ خۄداے فَنا فی اللہ بَنیمٕتۍ اَمہِ پَتہٕ, یعنی یِہٕنٛدِ تَمیُک نٔتیٖجہٕ کیٛاہ چھُ سَپدان یِم زَن اَتھ چوٗنٛکہِ اَتھ موٗسیٖقی گٮ۪ونَس چھا قۄدرٔتی اِنسانَس رَگبوت اَتھ کُن, واریاہ چھِ نٮ۪مازِ بَجے پرٛٮ۪فرَنٕس دِوان أتھۍ ہِنٛدِس بوزَس, تِم واقعہٕ تُہۍ تہِ ٲسِو وٕچھان اَتھ کیٛاہ اَتھ کُس اَتھ وَنو أسۍ احسن الحدیٖث کِنہٕ لہو الحدیٖث وَنو اَتھ. تِتھَے پٲٹھۍ گَرَن منٛز یا کُنہِ جایہِ مسجِدَس منٛز مسجِد مُنعقد کَرٕنۍ, مےٚ چھُ پَنُن عملہِ مُشاہدٕ, ییٚتہِ سرینگرَس منٛز چھِ مےٚ أکۍ پَنٕنۍ خاص سٲتھی یُس زَن ییٚتہِ قُرآنی پرٛوگرامَس سۭتۍ اَسہِ وابستہٕ چھُ, تٔمۍ ووٚن مےٚ اَکہِ دۄہ اَکھ دۄہ بہٕ کیٛاہ حظ وَنہٕ, مےٚ حظ ووٚن أکِس سٲتھِن اَکہِ دۄہ اَکھ زٕے ترٛےٚ ؤری گٔے تَن, تٔمۍ ووٚن مےٚ ژٕ یہِ مےٚ سۭتۍ أکِس مجلِس منٛز ہاوے رمضانُک اوس رٮ۪تھ, تَمہِ پَتہٕ علاقہٕ تہِ ووٚنُم سرینگر شہر کِس أکِس سٮ۪نٹ ہاٹ یعنی ڈاوُن ٹاوُن کِس ہاٹَس منٛز, دوٚپُن مےٚ ساتہٕ کیٛاہ, دوٚپُن ژٕ یِمَس مےٚ ساتہٕ دوس, پَرواے چھُنہٕ بہٕ یِم. اَمہِ پَتہٕ چھِ دوٚپُن اَتہِ پَتہٕ گوٚو ژیٖرۍ 9 بَجہِ کِنہٕ 10 بَجہِ گوٚو مجلِس سَما شروٗع أکِس گَرَس منٛز, اَسہِ چھُ چَلان کھٮ۪ن چٮ۪ن تہِ, وازوان تہِ اوس چَلان, کَہوٕ تہِ چھِ کھَسان, چاے چھِ گژھان, اَمہِ پَتہٕ کیٚنٛہہ بِہِتھ, أسۍ چھِ ہارمونیَم ہٮ۪تھ, أڑۍ چھِ باقٕے چیٖز ہٮ۪تھ, اَمہِ پَتہٕ گوٚژھان پیٖر صٲب نام نِہاد درویش پیٖر, سُہ چھُ بِہِتھ, سُہ چھُ نَژناوان اورٕ یور, اَمہِ پَتہٕ چھِ پَران تِم اوٚڑ فارسی پٲٹھۍ اوٚڑ کٲشِر پٲٹھۍ, کیٛاہ چھِ پَران گوٚو ٹھیٖک, اَمہِ پَتہٕ پَران یہِ چھُ شیبہِ قدٕر. اِنسِڈٮ۪نٛٹلی ٲسۍ یہِ چھُ مےٚ وَنان یِم شےٚ دوس خاص, یہِ چھُ معتبر چھُ فرٛام ہارسِز ماوُتھ بہٕ تۄہہِ وَنان, مےٚ چھِ حرت گٔمٕژ تَمہِ ساتہٕ, پَتہٕ توٚرُم سُہ یہِ چھَنہٕ کانٛہہ نٔو کَتھاہ کیٚنٛہہ تہِ, بہٕ چھُس وَنان وۄنۍ یہِ کَتھ یہِ کَرو احسن الحدیٖثَس منٛز شٲمِل کِنہٕ لہو الحدیٖثَس منٛز شیبہِ قدٕر. اَمہِ پَتہٕ چھُ وَنان تٔمۍ سُنٛد, دوٚپُن اَمہِ پَتہٕ چھِ أسۍ چَلان صُبحَس تامَتھ, صُبحَس تامَتھ ییٚمہِ ساتہٕ گوٚو نہ چھُ نٮ۪مازِ ہُنٛد کانٛہہ خیال نہ کانٛہہ چھِنہٕ, یِم چھِ تِکیٛازِ بکول تِم چھِ أنہِ نٮ۪مازٕے بَنیمٕتۍ. اَمہِ پَتہٕ صُبحٕکہِ وقتہٕ ییٚمہِ ساتہٕ سَتھ بَجہِ چاے سَماوار کھٔتِج چاے چھا پھِرِو سارنٕے چاے, مےٚ ووٚن تۄہہِ یہِ چھُ چشم دیٖد وقت, اَتھ کُس حدیٖث کَرو أسۍ, اَتھ کُس لہو الحدیٖث وَنو اَتھ کِنہٕ احسن الحدیٖث وَنوس, یہِ چھُ تۄہہِ سورُے اِسلام کِس ناوَس پٮ۪ٹھ, روٗحٲنیت کِس نام نِہاد روٗحٲنیت کِس ناوَس پٮ۪ٹھ, یَتھ نہٕ روٗحٲنیتَس سۭتۍ کانٛہہ تعلُق, یہِ چھُ روٗحٲنیتَس سۭتۍ اَکھ مزاق, یہِ چھُ روٗحٲنیتَس ٹھٹھٕ کَرُن, یہِ چھُ روٗحٲنیتٕچ یُس ییٚمہِ روٗحٲنیتٕچ بُنیاد اِسلام فراہم قرآن فراہم کَران چھُ, یہِ چھُ تَتھ روٗحٲنیتَس بُرباد کَرنُک اَکھ حربہٕ تہٕ اِستعمال تِمَن یِوان چھُ کَرُن. خٲر یہِ ووٚن مےٚ تٔمِس چھُ مےٚ وَنُن وَزا تُتلا علیہ آیاتَن, ییٚمہِ ساتہٕ یِتھِس اِنسانَس برونٛٹھ کَنۍ سٲنۍ آیات تعلیٖمات چھِ یِوان واتناونہٕ, وَللہ مُستقبِرا, سُہ چھُ تقبر سان گَردَنٕے پھِران, کَلَم یَس ما زَنہٕ بوزٲنی چھُ کَنہٕ فی اُس نہ یہِ وَقرا زَن تٔمِس کَننٕے زَر پیوٚمُت چھُ, فہ بشیٖر رُبی عذابِن علیٖم, بَس یِتھِس اِنسانَس دِیِو تُہۍ خۄش خبری دَردناک عذابہٕ چھِ. اَتھ وَرقَس اِن الَّذیٖن آمَن, یِمو لُکو پٔزۍ پٲٹھۍ ایٖمان اوٚن, تِم چھِ اَتہِ ایٖمان چھِ وَتہِ سُنتہِ روٚس, تِکیٛازِ دیٖن چھُ سُے یُس خۄدایَن سوٗز, سُہ گوٚو قۄران.
din ce su yat Quran us par amal kar rasul akram sallallahu alaihi wasallam am pad as brot ko namun amli namun pesh kar din ce su am bagar agar beka vati ya chahe iman us par ya amli us vati pesh kar suma ek durust hai ki uswa hasrat rasul akram sallallahu alaihi wasallam zat timo nasr wad no asna Quran to khuda sun kalam balki Quran pak ke to islam ke talimatan par amal karno ka dastoor to zariye te vat hav ke bilkul wazeh putin isle am pat wono isna yu vat biak ye chiti tikit me kest nikima pad nam ne ha nazbullah kar pad yim vat awliyan kun mansub to buzurgan tenan kun isna timo se zulm tind ruh kya banan ispa pagain ta tim master kis madan sun in ta tind notes mas yim kat pagain tim kya banan astam sat tim man to afsus tun salas pat to kari bas as guzarna pat kora to as kun tim mansub in na na kormutu osas na vonmutu osas as karu buzargas sha hamdan sabus mutal karu is tasavvur ki she bi kadu noz billah bu kya so misal ma am pat asan tim ratus gavun bozan noz billah Hadi şey yapıp azıkar Celani Ramdır karış majlis amkes majlis saman mı ya tasavvur da soç mu hiç tav hiç hiç yıldan tim öz Resulü Ekrem Allah tasın bandı Resulü Ekrem sallallahu aleyhi ve sellem ümmeti betin kadim tinzi vatvar pakı git mu kor tamim tamim pan amal zindi amli zindagi guzarın oy ta ya amik tu şey halanki olsun asım tutalım ayet ki mu çünkü eskır tim tarik ihtiyar azim aspect chasma sabdan deva man ad barakasim inna allatheena amanu wa amilus salihat yimo imanun iman kya khuda is but iman iman an go rasul akram sallallahu alaihi wasallam to tenis wahi ilham is quran is but iman iman go pat zindagi baad maut is but iman iman go khuda in hukum go tat par pakun ye nabi akram sallallahu alaihi wasallam korte tabe asunu karun tat sir is but iman an yimtan wa amilus salihat be karun amil mutabik nek amal lahum jannat tihindi khatish paga bag a koi bag na jannat wariya bagi bag an naim kam bag yim nematunish birit asan barpur asan khalidina fiha tim ne nematun maz rozan tim hamish ti ye bel chane as matlab chane kya kya tarad tha unke mel ke wada lai haqa is allah tarah se wada is poz wada chu wa wal aziz tike sushta taqatul galib ek be hal hakim se hikmat hon İşte temsili hukum, temsili vaad çu. Yi vaad çu pur kasam ol. Je hum yimdan lahvel hadis ek parav kar tind khatr çu azabin alim. Te yimdan khuda te khuda se rasul sallallahu alaihi wasallam vaat apna un pakan te chu pakan ol chi tind khatr çu nemat birit bag jantik bag. Tan patma ban kaj khuda se bandagi sa kar te temi banu na sorry khalak samawat تمی بنایم سری آسمان آسمان کیا مطلب ہو سوری کیسا کائنات اس میں سیارے ستارے کہکشاں بلیک ہولز سیلیسٹیل باڈیز یہ کیا تھا چھو کرور بز ارب بز کہکشاں یمنز گلیکسی ونس انگریز پر تب پر تاتن سسٹم مختلف سورر سسٹم ہتے بل لچ بل کرور بل اللہ تسن احکامات ہن پاو کلن فی فلکی یسبحون ہر سیارے ستارے پنس فلکس من پنس اوربٹس من گردش من احکامات اللہ ہنس پابندی کرن ول لشمس یم بگی لہا تدر کل کمر ول اللیل سابق النہار کل فی فلکی اسبحون زونت آفتاب آفتاب تو محتاب اگه قانون اگه زیبت اگه پابند پن رول ادا کرن احکامات الهی که زیوی انسان هندس خدمت اس پر مامور یم معبود چنی ہنس پرستش کرن بلکه یم چه انسان سن تہ خدمت خاطر آمد وقف کرنے چاہے جس کی زمین پہاڑ ہیں سمندر ہیں کل کٹ ہیں ہوا ہیں یا آسم سیار ستار چھے انسان چھے یہ کیا سکتا تم چھے انسان سے خدمت خاطر معمور اللہ ترس حکم مطابق دیمامان خلق سماوات تمی بنایم سری آسم کرور بج عرب بج گلیکسیز پر مشتمل یہ آسمان چھے بگاری امادین طرف نہا بگاری کا تھام یا ستون کا پلر چیم یم اتی هن یعنی وانی چیم تیم بی یم میکور نتی بار بار راز مثال دری وان تو یه خوال تیه دست از بیکس بیهت چی یه دست از این ریکاردن کردن یه دست توی گران مز بیهت چیم یه های کریو تصور تو فیلال یه های چی مینی یونیورس کائناتی های یونیورس یه های هوا کلا یا با کچ ایت مز سیارت ستار یعنی آفتا زمین چیه تنس آفتاب چیه تنس
zonë që jetënës, mirë që jetënës. Jetë i gotë, solar sistemi sonë, e më patim në sani galaksi, më gjithi aftabu i si të kërëmë zarëm, si të arqë. Ta e më patim në panë planetës. Pa të gjithi që zi trilin galaksi, jene zë laqë, zë sas bilin galaksi. Jim këtë mund që, më jim zëmini një të filatë, asman gëtë durë që këtë, e së më filatë, zëmini që jetënës. A të gjithë balak. Tak nim pur perfect chun round ke mag rafle ch gol am pati acha zemin tal kan tham ise kun dan sen don hangan bet ya ka raz ya ha kal ya pet kin almut ista khalas mus you can even over your line you can pakar pevan you can dechun to kor kasan agar pakan to ek fixed orbit mus patman so an atorn arba de shet karor over ye pet یہ تم یور آفتاب یوز زمین کھد ترلش تیتر ساز گنہ بورس زمین ہن ہجوم یا زمین ماس یا وزن چھ متہ میون شیر کوت چھ می یاد 6 فالوڈ بٹ 20 زیروز مشن تا گئی پرنس کو سکو تا گو ایک ایک میتھمیٹکس یا فزکس سٹوڈنٹ اس منٹ شیر لکھو 6 فال 0 0 0 0 بوستاتی پ منن گش ساس ٹریلین میٹرک ٹن انداز کرتے اک گرام اگر بال یا مومنی پلاسٹک بال تھوئے تو سو دیرے سو ہی نا پہنے پتھر کائن پھول گاز کر سو پہنے پتھر یہ زمین ہے یوتا وزنی چھو یہ کونی ماں لائنے وچھو لائنے وچھو لائنے وچھو لائنے باند چھو گومت کن سر باند تو چھو نا پاک آنتے اک یہ پاں آفتہ بس اندین بے پانی جائے تھی یہ پاں پاک آنتے آفتہ بس اندین تھی گول گولے یہ پاں نس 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 تھی آفتہ ام کو تو ترالہ شتے تھی ساز گانے وز کہ تو یہ یوزن میں ون زمین وزن من تھی زربی کوری تو ترالہ شتے تھی ساز یہ گن پہ وہاں یہ تھی آفتہ بس کھوچی ہتھ بج گان باقی ستار تھی یہ چھ کرورن اربن کھربن مز بغیر امدن ترم نہ بغیر کانٛہہ ستون یُس تۄہہِ اتھِ ہیٚیہِ حالانٛکہِ یِمن تہِ چھِ رَزٕ یِمن تہِ اَزٕ ساینٹِفِک قۄران چھِ ووٚنمُت رَزٕ چھےٚ یِم نہٕ تۄہہِ اَتھِ یِوان چھِ ہانٛکل چھِ مگر تۄہہِ چھُو نہٕ اَتھِ یِوان ژٕ سپُد نہ ساینٹِفِکلی ثٲبِت یِم کِتھ پٲٹھۍ دٔرِتھ تِکیٛازِ یِم چھِ فورسِز یِم زَن اَکہِ حِسابہٕ یَتھ منٛز وَنان چھِ لۄکٹ اَٹم یا مالِکیوٗلَن مُتعلِق چھِ أسۍ وَنان تِم گٔے بانڈٕس ہایڈروجَن بانڈٕس یِم زَن یا کاربَن بانڈٕس ہایڈروجَن بٮ۪نزیٖن رِنٛگ بانڈٕس گٔنڈِتھ یِتھَے پٲٹھۍ یِمَن تہِ چھِ بانڈٕس یِم چھِ فورسِز یِم زَن یِمَن رٔٹِتھ تہِ اَکھ گوٚو گرٛیوِٹیشَن فورس اٮ۪لیکٹرٛو میگنٹِک فورس ویٖک نیوٗکلِیَر فورس سٕٹرٛانٛگ نیوٗکلِیَر فورس یِم زَن یَتھ کایِنات کٮ۪ن سیارَن تام گٔنڈِتھ چھِ تھٲیِتھ اَمہِ پَتہٕ پَکناوان چھِ اورٕ یورٕ چھِنہٕ ڈالَن دِوان زٔمیٖنَس پٔتمہِ 4 اربو 60 کرور ؤری پٮ۪ٹھ آفتابَس پٔتمیو 5 5 اربو ؤری پٮ۪ٹھ باقٕے سارنٕے کایِنات پٮ۪ٹھ اوٚرِجِن گوٚو تَنہٕ 14.5 ارب ؤری پٮ۪ٹھ سِسٹَم مُطابِق یِم نہٕ وَن سُچ خۄدا یہِ کٔمۍ بَنو یہِ بَنہِ ہنٛگ تہٕ مہ کانٛہہ چیٖز زَرٕ چھُنہٕ پانہٕ وجوٗدَس منٛز یِنہٕ وول خلقَس سماوات تٔمی خلقَس سماوات تٔمی بَنٲو یِم آسمان یعنی تٔمۍ چھِ خۄدا سٕنٛز بنٛدگی چھِ تُہۍ کَران یِم زَن یِم آسمان بَنٲو بِگارِ اَمدِن تَرَونا تِمو تھَمو ہانٛکلو رَزو بغٲر یِم تُہۍ اَتھِ یِہَن اَمہِ پَتہٕ وۄنۍ الکا فِل سُہ بہٕ شاٹَس منٛز وَنان تِکیٛازِ یِم چھےٚ پَتھ کُن اَسہِ وضاحتَن پٔرمٕتۍ وۄنۍ الکا فِل اَدِ رواسِیا تَمہِ پَتہٕ جمٲیِو تٔمی یَتھ زٔمیٖنہِ منٛز یِم پہاڑ یِتھ پٲٹھۍ یَتھ قۄران شریٖف چھِ اَوتادہ لفظ استعمال کَران میکھَن ہِنٛدۍ پٲٹھۍ یہِ چھُ قۄران شریٖف 14 شیٚتھ ؤری برونٛٹھ وَنان تہٕ یہِ کٲنٛسہِ جیالجی سٹوٗڈَنٛٹ اگر تۄہہِ منٛز چھُ کانٛہہ یِم زَن جیالجی پٔرمٕژ چھِ ماسٹٲرٕس یا ڈاکٹریٹ کوٚرمُت جیالجی منٛز سُہ ہیٚکہِ بیٹَر سَمجِتھ یہِ کَر نَنیو اِنسانَس جیالجِکَل سٹَڈیٖزَن مُطابِق کہِ یِم زَن پہاڑ چھِ یِم چھِ زٔمیٖنَس منٛز میکھَن پٲٹھۍ ٹھُکِتھ یوٗتاہ پہاڑ زٔمیٖنَس ہیوٚر چھُ تَتھ زٔمیٖنَس تَل تہِ یوٗت نَنیو ریٖسٮ۪نٛٹ سٹَڈیٖز چھِ یِم اَتھ گٔے 7 ؤری 1.5 ؤری یِم تحقیٖق کُن آغاز گٔے قۄران شریٖفَن اوس اِستعمال کوٚرمُت 14 شیٚتھ ؤری برونٛہہ رواسِیا یُتھ وۄنۍ اَوتادہ کہِ پہاڑ یِم تۄہہِ نظرِ گژھان چھِو یِم چھِنہٕ صرف زٔمیٖن چھِ زٔمیٖنَس پٮ۪ٹھ چھِ پہاڑ یوٗتاہ پہاڑ زٔمیٖنَس پٮ۪ٹھ تِتھَے پٲٹھۍ چھِ میکھَن ہِنٛدۍ پٲٹھۍ یِم زٔمیٖنَس منٛز ٹھُکِتھ تاکہِ زٔمیٖن گوٚژھ نہٕ تُہۍ ہٮ۪تھ دیُن اورٕ یورٕ لاینہٕ کینٛہہ تہِ تہٕ یہِ کوتاہ حرت انگیز چھُ کلامِ الٰہی اللہ تعالیٰ سُنٛد کلام تٔمِس سُہ چھُ خالق سُہ چھُ مالِک تہٕ یہِ چھُ پہاڑَن مُتعلِق تہٕ خر یِم تفصیٖلات چھِ أسۍ پَتھ کُن پٔرمٕتۍ خلقَس سماوات بِگارِ اَمدِن تَرَونا تٔمی بَنٲیِو سٲری آسمان تِم یِم بغٲر کانٛہہ تھَم یا سٕتون یا رَز یا ہانٛکَر یِم تۄہہِ اَتھِ یِہَن وۄنۍ الکا فِلَڈ رواسِیا تَمہِ پَتہٕ تھوٚوُکھ تٔمی زٔمیٖنَس منٛز جمٲیِو یِم پہاڑ میکھَن ہِنٛدۍ پٲٹھۍ اَن تٔمی دَپہِ کُم تاکہِ یہِ زٔمیٖن گوٚژھ تُہۍ ہٮ۪تھ اورٕ یورٕ لاینہٕ یُن تَمہِ پَتہٕ بَسفیا مِن کُلہِ دابا
تمہِ پتہٕ پھٔہلٲو تٔمۍ یہِ زٔمیٖن منٛز جاندار مخلوقات یعنی لۄکٕٹۍ لۄکٕٹۍ بیکٹیٖریا وایرَس پِلیوٗرو نِمونیا لایک آرگنِزمٕز یعنی سُمالیس آرگنِزمٕز چھِ تَتہِ پٮ۪ٹھٕے کیٚمۍ کرٛیٖل تَمہِ پَتہٕ زٔمیٖنَس پٮ۪ٹھ پَکَن وٲلۍ بُمہٕ سِنۍ تہٕ باقٕے تَمہِ کھۄتہٕ بٔڑۍ جانوَر یِہُنٛد تعداد لَچھَن منٛز چھُ تہٕ مِلیَنَن منٛز چھُ تَمہِ پَتہٕ أتھۍ منٛز بٔڑۍ تہِ پٔرِنٛد تہِ ہَوہَس منٛز اوٚڑن وٲلۍ دٔرِنٛدٕ تہِ جنٛگلَن منٛز تَمہِ پَتہٕ باقٕے تہِ ہر کانٛہہ چھِ آبَس منٛز لَچھمٕتۍ ساس لَچھمٕتۍ قٕسٕم جانوَر تہٕ گاڈَن ہٕنٛدۍ اَقسام تہٕ کُلۍ کٔٹۍ یِم کِتھ پٲٹھۍ کَمہِ سِسٹَم مُطابِق یِم یِہِنٛدِ غذہُک اِنتِظام اللہ تعالیٰ کَران چھُ سٲرۍ چھُ غذا دیُن یَتھ کٲشِر پٲٹھۍ سُہ چھِ سُہ چھُ سوزان کَنہِ تَل کِس کیٚمِس رِزِق تٔمِس بیکٹیٖریا تہٕ وایرَس تٔمِس کَنہِ منٛز پھاٹنٲوِتھ أنٛدٕرۍ کِنۍ تٔمِس أکِس کیٚمِس غذا تٔمۍ سُنٛد غذہُک اِنتِظام بیکٹیٖریَن تہِ یِم زَن ڈایمٮ۪نشَنٕز چھِ 0.2 مایکرٛان یا تَمہِ کھۄتہٕ کَم یعنی 1 mm کِس سٲسمہِ ہِنٛز کھۄتہٕ کَم تَمیُک ڈایمٮ۪نشَن تِمَن تہِ بَڑٮ۪ن حٲصَن ہاپتَن تہِ تہٕ بِلوٗ ویلَن تہِ یُس زَن اَکھ ویل دۄہَس منٛز کھٮ۪وان چھِ 2 to 3 tons غذا گوٚو 2000 kilo پٮ۪ٹھٕ 3000 kilo تامَتھ گژھِ آسُن ویل غذا یُس زَن مےٚ کیٚنٛہہ دۄہ برونٛٹھٕے تۄہہِ ایٚکٕسپٕلین کوٚر پٮ۪ٹھٕ اِنسِڈٮ۪نٛٹلی سۄ ویل چھَنہ سۄ ہیٚکہِ ۂسۍ تہِ ژٕ آب نٮ۪نٛگلٲوِتھ تِکیٛازِ مےٚ ووٚن تۄہہِ ویل تیٖژاہ بٔڑ گاڈ آسان تٔمۍ سٕنٛز زٮ۪و یوٗتاہ چھُ زیوی یوت تٔمِس وَزَن آسان 3 tons سُہ گوٚو أکِس ۂسۍ سُنٛد وَزَن ۂسِس برابر تٔمِس زٮ۪وٕے یٲژ آسان پانَے پَتہٕ ہوٚٹ کوتاہ سُہ کَتہِ سُہ ہیٚکہِ 5 ہسَن زِنٛدَے نٮ۪نٛگلٲوِتھ اِنسان چھِنہٕ کَتھٕے مگر غذا کیٛاہ چھِ أمۍ سُنٛد یہِ چھُنہٕ بٔڑۍ جانوَر کھٮ۪وان یہِ ہیٚکہِ ہر کٲنٛسہِ کھٮ۪تھ مگر یُس أمۍ سُنٛد غذا چھِ تِرٛلز کھیٚنۍ تِم چھِ آسان زٔمیٖن سَمنٛدرَس منٛز نِچہِ نِچہِ گاڈٕ 2 cm 5 cm یِم ٲسۍ کھٮ۪وان لَچھَن منٛز یِم ٲس وَہرَما آبَس منٛز تَتھ جایہِ ییٚتہِ یِم گاڈَن یِم چھِ پانہٕ أمِس ٲسَس منٛز آسان یِمَن گاڈَن تعداد چھُ آسان لَچھَن منٛز ہر دۄہ چھِ أمِس کھیوٚن یِم چھِ ساسہٕ منٛز ویل چھِنہ دُنیاہَس منٛز یہِ غذا یہِ انداز یہِ سِسٹَم قۄران شریٖف چھُ وَنان اَتھ پٮ۪ٹھ کٔرِو تُہۍ غور وَنزَل مِنا سما اِما ما پَتہٕ چھُ سُے آسمان پٮ۪ٹھ چھِ أسی آسمان پٮ۪ٹھ بٲرِش برساوان یہِ سِسٹَم ہایڈرو بَیولجِکَل سایکَل واٹَر سایکَل یعنی سَمنٛدرَن آفتاب حرارت سۭتۍ 15 crore kilometers دوٗر ٲسِتھ سَمنٛدرَن کِس آبَس گرٛٮ۪کھ لایِن کَرُن بایِل کَرنہِ بایلِنٛگ پَتہٕ اِواپریشَن بُخارَس منٛز تبدیٖل بُخارات ہیوٚر گٔژھِتھ پَتہٕ کَنڈَنسیشَن اوٚبرَس منٛز تبدیٖل گژھان کَنڈَنسیشَن پَتہٕ ہوا سۭتۍ پَکناوان یِم اورٕ یور تَمہِ پَتہٕ پرٛیسِپِٹیشَن تَمہِ پَتہٕ آبہٕ قطرٕ صاف شفاف مان تہورا ڈِسٹِل واٹَر برساوُن یہِ اَربہٕ بٔدِ ؤری پٮ۪ٹھ اَکھ سِسٹَم قۄران شریٖف تہِ دعوتہِ فِکِر دِوان فامبتنا فیامیٖن کُرزاو چھِنہٕ بہٕ کٔریم اَمی سۭتۍ أسۍ زٔمیٖنہِ منٛزٕ ہر کانٛہہ چیٖز کھالان ہر کُنہِ قٕسمہٕ عُمدٕ کٔریم بہتریٖن غذا سبزی تَرکاری مٮ۪وٕ پھل خوشنُما خوشبوٗدار روح افزا روحَس فرد دِنہٕ جِسمٲنی صحت نشو نما عطا کَرَن وٲلۍ یعنی دٲن تہٕ سنٛگتَر تہٕ اَمہِ پَتہٕ یِم کیلہٕ تہٕ مٮ۪وٕ ژوٗنٛٹھ تہٕ ٹنٛگہٕ ہر کانٛہہ پنٛنہِ اَندازٕ اِنسٲنی صحتہٕ تہٕ جِسمٕکہِ نشو نما خٲطرٕ اَکھ بہتریٖن صوٗرت تہٕ یِم سٲری کِتھ پٲٹھۍ چھِ مطلب تَمِچ قۄران چھِ ٲخرَس پٮ۪ٹھ چھُس بہٕ شاٹ کَران یعنی یَتھ منٛز چھِ اَمہِ بایٹِنٛگ مےٚ ٹانٛگ بہٕ چھُس زیٖر ژٔپۍ ہٮ۪تھ کَم کَران تِکیٛازِ وقتُک خیال کَرُن ٲخرَس پٮ۪ٹھ وَنان حاضا خلق اللہ یہِ گوٚو اللہ تعالیٰ سٕنٛز تخلیٖق یِم سٲری چیٖز مہ کانٛہہ کَران اگر چھُ ؤنۍ تو کُس یِم گٔے اللہ تعالیٰ سٕنٛدِ تخلیٖقٕکۍ کارنامہٕ حاضا خلق اللہ گوٚو یِم گٔے اللہ تعالیٰ سٕنٛدِ تخلیٖقٕکۍ کارنامہٕ ہینٛڈ ؤرٕک آف دَ گرٛیٹنٮ۪س اینٛڈ کِرٛییٹِو پاوَر آف گاڈ حاضا خلق اللہ یہِ گٔے اللہ تعالیٰ سٕنٛز تخلیٖق کَرنہٕ فاروٗنی بَس اَمہِ مُشرِقہٕ مُنکِرو ہٲیتو تُہۍ مےٚ مَزا خلق اللہ تہِ رٔمِن دوٗنی یِم تٔمِس بغٲر تۄہہِ معبوٗد چھوکھ بَنٲومٕتۍ تِمو منٛز تِمو کُس چیٖزا بَنو مَزا خلق تِمو کیٛاہ بَنو تُہۍ ؤنِو یِتھ پٲٹھۍ مےٚ بار بار ووٚن شِرکٕکۍ قٕسٕم اَڑیو کوٚر بَنو زوٗن تہٕ آفتاب خۄدا تہٕ معبوٗد ہیوٚتُکھ تِم ٲسۍ بَنٲیِتھ ٲسۍ پاسَس منٛز کانٛہہ تہٕ وٕنۍ تہِ چھِ تَمِکۍ اَثرات موٗجوٗد تِم زوٗن تہٕ آفتاب چھِ پانہٕ بَنیمٕتۍ اَدٕ اگر تِمَن پَرَسٕچ وَنٛز کَرَن أسۍ وَنو کہِ زوٗنہِ بَنو زٔمیٖن آفتابَن بَنو فَلٲنۍ سَیارٕ تِم چھا پانہٕ ؤنۍ تِمو کیٛاہ بَناوان بیٛاکھ گوٚو شِرکُک بیٛاکھ قٕسٕم کہِ دُنیاہَس منٛز ٲسۍ گُمراہَن ٲسۍ فِرعون تہٕ نَمروٗد یِہٕنٛز پَرَسٕچ کَرٕنۍ یِم ٲسۍ وَنان اَنا رۄبُک مُل اعلیٰ اَدٕ تِم ٲسۍ پانہٕ بَنان تِم زایہِ پانہٕ تِم ٲسۍ غذا کھٮ۪وان تِم وٲتۍ أکِس سایڈٕ موٗتۍ ذِلت أمِس میٖج تِمَن وفات تہِ بُرباد گٔے اَدٕ تِم ٲسیٛا کانٛہہ چیٖز بَناوَن وٲلۍ
trim circu kismos suba nekant pak bazan kun pak baz afradan kun ilahi sifat mansub karan tasm os tuhund rol kete tasm ge anbiya awliya buzurgan din timo ispan ekis khodais bandagi karan bol ekis khodais bandagi talqin karan bol timo mo von zanze kas awliya no is asman banomi kas nabi an mona kas hazrat ibrahim asan ye hazrat musa yim sayar falan falan galaxy isme banamts یوس پر بیا گلیکسی چی حضرت احسان بنمس یہ بنو حضرت نوح تیم کیما تیموس پانو نہ اس خدا سن بن قران سے بار ہونا تیموس اللہ تعالی سن پاک پاس بلند انا تس سکون جکن ول بند اس لیے شرک یوس قسم داس تاتن کا بنیاد تم یہ شرک کیس کرتا ہے خدا خلق اللہ یم کہ اللہ تعالی سن تخلیق کارنام فارونی ما ذا خلق الذين من دون وہت توی میں ki kya bano timo yim tan tay temis bagar mabut chok banamit bale zalimana tim ke jawab bhavan ke to manan ke proof sabut ke din balki man chak ke bale zalimuna fi dalalim mubin balki chim zalim nafarman nane to sari gumrahi mazi phatmit tay mis man usun chunur bozman akli chman masak gumus im se te wanan yatman panas pata chatan bunyadi ka atun ka sabut sadakallahu lazim وصدق رسوله النبي الكريم والحمد لله رب العالمين